ఐదో మన జిందకి బనా దిన వాలే నటన వాలే సతుపి దెకి రైతు కై తెలే బనవి క్యాజ్ కి సర్కార్ నుంచి తోని తో వైల కౌన్ ఉండాలి వైదా మేక కౌన్ ఇక్కడ ఆ నాకర్ తో బైక్ బైక్ తో సాలా ఈ కన پینشنس متعلق پتہ حق گو چی بچس تعلیم لکٹ بچہ امس کن قسم نوتوانی آمس تعلیم د گو اگر نئے امس خطر تعلیم ہند انتظام سرکار تھوت آک پگہ سرکار تھی پڑھے اتھے پہ نوکری اتھے پہ ایکسیسبل مثال کے طور پر مگر اس نفر ڈی سی آپ ڈی سی سمجھ مگر ڈی سی سمجھ بھت ہکان موجود ہیکن کیا ویل چیئر امی مطلب ڈی سی سمجھ دفتر چیف ایجوکیشن دفتر گڑیو سمجھ دفتر سوشل ویلفیئر دفتر گھر آن دہ جائے یوتھ یہ نوجوان دفتر یہ گئی یہ ہوں تک تیلے لڑائی سرکار تیل ہوں تک پنہ حق خطر لڑت یل تک پتہ آپ پہ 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 گا دم کت سارے پتہ کہ ہر کن ڈسٹرکس مجھ تہ نوجوان نفرو بنا ایسوسیشن بنا کلگمس مجھ ایسوسیشن پلوامس مجھ ایسوسیشن یہ زیبا آپ ہیومینٹی جاوید صبح مانو سون مان زیادہ یم سات گرس مز بہان کن کمرس مز تک بچہ یل چھ ترا اگر تک بچہ ترو یل اتھ کتہ گاش وی اگر تھی ٹور بچہ ترو کمرس مز یل اتنی زیادہ گاش کن کم گاش یہ پہ گو یم تھی ایسوسیشن بنانے یہ گو اصل اچھی ات ون یہ زیادہ چھ گا تیوتہ زیادہ زیادہ گاش مگر ایسوسیشن بنانے پتہ گھس نلانی صاحب ون ہے خستانی صاحب کلگمس مجھے یہ پہ کر مطلب وچھنہ یہ تھی پگہ پان ون لڑائی اس گھن گو تھی بیسکلی بچن پان ون اتحاد یم سات تھی نوجوان نفر پان ون اتحاد تھو تیل ہوں تک وچ میرا سمجھ مگر بدقسمتی سان وچھنہ یہ کہ کلگام پلوام کس ون یہ ات پہ کر پلوام مطلب شپین کس ات پہ کر اسلامباد ون بیس یہ ات پہ کر ہر کھا نفر چاہے کم کران چاہے زیادہ کم کران مدا تو مقصد یہ وچن کہ امہ سا نوجوان نفرس فائدہ واتن اگر فائدہ واتن تیل چھ پرابلم بلکہ نقصان تھی دونوں پنس سون طبقہ ات دونوں نقصان واتا تریم اہم کت یس زن مے جاوید صبن ونم سو کہ چونکہ تہ سارے پتہ کہ سینسس کتہ ضروری کیاز کہ سرکار چھن پیی کہ اس کتن نفر زاس اکس مجھے سینسس گوت تمہ پہ پیی اس وی نو سینسس گھس کوشش یہ کر پن پان تک سینسس مجھ گنزران کیا کرو گنزرا کیاز یم سات سرکار پتہ لگ کہ نفر سرکار تمے حساب پالسی بنا سرکار تمے حساب فنڈس کران سیکٹرس الاٹ اچھا مین کت سمجھ سرکار تمے حساب ایمپلائمنٹ کران الاٹ مگر بدقسمتی یہ کہ ون تین گرن مین لوگ مند لکھنو ہاو گام والن کی نوجوان یا سنس گرس مجھ نوجوان بچہ تمہیں کرن پان ات مزرا سینسس مجھ یم سات سینسس گھس تمہ سات یاد تون کہ پن پان کن سات زن تہ سینسس کرن چھ گھر امس انیومریٹر ون سینسس مجھے سوال اخ تہ متعلق نوجوان متعلق سینسس مجھ سوال کن سات دپان یہ پانے دپان ہے اتنے آپ نوجوان کہیں سہ سوال پرسن ٹائم بچا موجود سہ سوال پرسن بلکہ تہ اگر تہ پتہ چھوئی سات پتہ چھو ات سینسس مجھ سانہ خطر سوال اگر نوجوان تر گرس مجھ سوال یہ نوجوان نفر اگر نا امس سوال پھس امس یورے ون بھائی چھ پھرچ نلنی سوال
ژےٚ کیٛازِ پرٛژھُتھ نہٕ سیلف ایٚگزمپشن چھُنا کانٛہہ کران بہٕ چھُس اینیومریٹر بہٕ آوُس ییٚمہِ سٕنٛدِس گرس منٛز مےٚ وٕچھ نیبر کِنۍ بنگلہٕ بوٚڑ واریاہ اصل بہٕ چھُس پانے دپان زٲری آسہِ تتہِ نوتوان نفرا یا بہٕ چھُس ونان تیُتھ تہِ چلو بہٕ چھُس نہٕ وٕچھنٕے نیبرٕ کَنۍ سایکل ویٖل چیر ہے زٲری آسہِ تتہِ نوتوان نفر ہر کُنہِ گرس منٛز چھُ سُہ سوال پرٛژھُن واریاہ ضروٗری ییٚمہِ ساتہٕ سُہ سوال پرٛژھن تیٚلے ہیٚکو أسۍ پنُن پان سینسسس منٛز شُمار کرنا تہٕ یِم آسہٕ کینٛہہ کتھٕ یِم زن مےٚ جاوید صٲبن کینٛہہ ٹایم